اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ جماعت چھِ شیٚیِم، مضموٗن چھُ کٲشُر، موضوع چھُ شال۔ أسۍ چھِ پران شالَس مُتعلق۔ اَتھ پوٚر اَسہِ گۄڈٕنیُک پیراگرٛاف۔ آز پَروس دوٚیِم پیراگرٛاف۔ یَتھ دورِ یا وانَس پٮ۪ٹھ شال یا اَلوان وونان چھِ، تَتھ چھِ کارخانہٕ وَنان۔ دَپان، یَتھ دورِ یا وانَس پٮ۪ٹھ شال یا اَلوان وونان چھِ، تَتھ چھِ کارخانہٕ وَنان۔ تہٕ اَمہِ کِس مٲلکَس کارخاندار۔ تہٕ یُس اَمیُک مٲلِک چھُ آسان، تٔمِس چھِ کارخاندار وَنان۔ پشمیٖنہٕ وورِس چھِ سادٕ ووٗل تہِ وَنان۔ شال تیار گٔژھِتھ چھُ یہِ پٔرزٕ گَرَس نِش واتان، یُس اَتھ کھٕز تہٕ پھیٖرۍ تُلان چھُ۔ پٔرزٕ گَرَس نِش نیٖرِتھ چھُ شال چھاپ ترٛاوَن وٲلِس حوالہٕ کرنہٕ یِوان، یَس نقاش چھِ وَنان، ییٚمہِ پتہٕ رۄپہٕ گر اَتھ پننہِ ہُنرٕ سۭتۍ رَتھِ چھُ کھالان۔ یِمو ساروِیو دَلو نیٖرِتھ چھُ شال تَس شخصَس نِش واتان، ییٚمۍ کارخانہٕ چلاونہٕ تہٕ خام مال حٲصِل کرنہٕ خٲطرٕ رقم لوگمُت آسہِ۔ تَس چھِ واہ فروش وَنان۔ واہ فروش تہٕ مُقیٖم چھِ مشورٕ کٔرِتھ شالُک مۄل کھرِ کران تہٕ باپٲرِس کٕنان۔ شالٕکۍ بیوٚن بیوٚن قٕسم چھِ نقاش سٕنٛدِ نقشہِ ترٛاونہٕ تہٕ تَتھ پٮ۪ٹھ رۄپہٕ گر سٕنٛزِ سٕژنہِ کامہِ سۭتۍ بَدِ کڑنہٕ یِوان۔ یِمَن قٕسمَن منٛز چھِ پَلہٕ دار، دُرٕ دار، نیٖم دور، نیٖم دور کونٛچہِ طرح، نیٖم دور پان طرح، حُسن کلی، وۄٹہٕ چِکن، یکہٕ رُخ، دُرُخ تہٕ بیٖلۍ دار ہی کینٛہہ قٕسم ناو ہیٚنۍ لایق۔ یِم ٲسۍ عام قٕسمٕکِس شالَس مُتعلِق کینٛہہ کَتھٕ۔ شالَن ہُنٛد دوٚیِم تہٕ مۄلُل قٕسم چھُ کٲنۍ شال۔ کٲنۍ شال ووننَس یوٚدوَے بڈشاہ صٲبنِس دورس 1420، 1407 منٛزَے دَس اوس ووٚتھمُت، اما پوٚز مۄغل دورس منٛز پرٛٲو أمۍ قصبن وۄسجار۔ کٲنۍ شال تیار خٲطرٕ چھَنہٕ عام شالٕکۍ پٲٹھۍ الوان الگ تیار کٔرِتھ اَتھ پٮ۪ٹھ رۄپہٕ گٔری کرنہٕ یِوان، بلکہِ چھِ کٲنۍ شال دورِ پٮ۪ٹھ یِنۍ کھٲلِتھ قٲلیٖنٕکۍ پٲٹھۍ ووننہٕ یِوان۔ اَمہِ خٲطرٕ چھِ قالباف تعلیٖمہِ ہٕنٛدۍ پٲٹھۍ پوٗرٕ تعلیٖم تیار کرنہٕ یِوان۔ یہِ تعلیٖم کرن وٲلِس چھِ تعلیٖم گوٚر وَنان۔